کتھ چھِ صاف۔ رسول کریمن فرموو صلی اللہ علیہ وسلم، ییٚلہِ کانٛہہ قوم چھُ جمع گژھان، فرمووُکھ، حدیثس اندر چھُ، یِمن چھُ ژور انعام یِوان عطا کرنہٕ۔ یہِ چھُنہٕ گرِ تٔکیَس کُن ڈوٚکھ دِتھ تہٕ لایِو وٕچھن وٲلِس حٲصِل گژھان۔ یہِ چھُ گژھان تٔمِس یُس درٛاو، پتہٕ کٔرٕن کُنہِ جایہِ اجتماعیت حٲصِل، اجتماعس اندر دیُتُن پنُن پان پیش کٔرِتھ۔ حدیث مطابق چھُ تٔمِس یِم ژور چیٖز حٲصِل گژھان۔ اکھ گوٚو گۄڈٕنیتھٕے، یہِ چھُ خۄداے سٕنٛدِس رحمتس اندر یِوان۔ اَسہِ چھِنہٕ یِم چیٖز پسنٛدٕے وٕنکیٚن۔ أسۍ چھِ دپان گرِ لایِو وٕچھُن، شاید گژھِ یِم چیٖز حٲصِل۔ نہ، حدیثس اندر چھُ، ییٚلہِ کانٛہہ قوم کُنہِ جایہِ چھُ جمع گژھان، تِمنٕے متعلق چھِ یہِ خوشخبری۔ اکھ گٔے اللہ تعالیٰ سٕنٛز رحمت، دوٚیِم چیٖز فرمووُکھ سکوٗن، ترٛیٚیِم چیٖز فرمووُکھ فرشتہٕ چھِ یِمن گتھ کران، اللہ تعالیٰ چھُ یِہنٛز ذِکِر فرشتن نِش کران۔ لیکن تتہِ چھُ آمُت وننہٕ، ییٚلہِ یِم کُنہِ جایہِ جمع چھِ گژھان، پتہٕ چھِ بوزنہٕ خٲطرٕ تیار گژھان۔ أسۍ چھِ وۄنۍ وٕچھان ویڈیو کال، اَسہِ چھُنہٕ وۄنۍ چِکاری کھسان۔ حدیث تہٕ اہل حدیث۔ تُہۍ وٕچھِو، یہِ حدیث بوزنہٕ خٲطرٕ کوٗتاہ اوس برونٛٹھ اہل حدیث سفر کران۔ یہِ اوس دۄہ کران قۄربان، یہِ اوس روتُل کران قۄربان۔ از وٕچھِو، یہِ حدیث بوزنہٕ خٲطرٕ اَسہِ چھُ مخصوٗص تھوٚومُت اَمہِ خٲطرٕ جمعہ۔ بستین اندر چھُ علماء کرام یِوان، پتہٕ چھِ تِم لُکن باوتھ کران، قال رسول اللہ صلی اللہ علیہ وسلم۔ علماء کرام ییٚلہِ سامعین محترمن کُن نظر تراوان، یتھ بستی آباد چھِ 10,000، یتھ بستی اندر ممبرشپ چھِ آسان ساسہٕ وادٕ، اتہِ چھِ آسان سامعین 20 یا 25۔ اَسہِ چھُنہ پننِس پانس احتساب کرُن؟ اَسہِ چھُنہ پننِس پانس احتساب کرُن؟ أسۍ کٔمِس ہٮ۪کو الزام دِتھ؟ یہِ خرچاوُن ییٚتہِ، مسجد بناوٕنۍ، باتھ روٗم بناوٕنۍ، درسگاہ بناوُن، ٹرسٹس سادُن، بناتس سادُن، دارالعلومن سادُن۔ شیر باغ چھُ اتھ اندر خاص۔ شیر باغس چھِ پنٕنۍ تواریٖخ۔ تلہٕ حض وٕچھِو، از کۭتِہن چھِ ڈوٗرۍ گٔنٛڈِتھ۔ تلہٕ حض وٕچھِو، کۭتِہن تٲویٖز گٔنٛڈِتھ۔ تلہٕ حض وٕچھِو، کۭتِہن گٲڑۍ چھِ 20 لچھن۔ پتہٕ وٕچھِو، حال کیٛاہ چھُس۔ کاربار چھُ 50 لچھن، کرورس۔ جٔجیٖر وۄنۍ صُبحٲے چھکان۔ تُہۍ وٕچھِو، أسۍ چھِ کتہِ تھس۔ احتساب چھُ پننِس پانس کرُن۔ کس چھِ موتٕچ پتہ تلایت باز، ناد لاین خۄدا تلایت باز۔ اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، تعریفن سزاوار حضرت رب العالمین جل شانہ جل جلالہ، بیٚیہِ سٕنٛدۍ بیش بہا درود السلام، درود عظمت بر ذات خیر الانام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ ییٚلہِ کائناتس اندر نظر چھِ تراوان، از چھُ پرٛٮ۪تھ سایڈٕ اَسہِ فساد نظرِ گژھان۔ از چھُ اتھ پرٛٮ۪تھ حیثیتس اندر انسانس پنُن پان غیر محفوظ باسان۔ از چھُ ہر کانٛہہ پریشان، سُہ کارٕبٲرۍ ٲسِن، سُہ لۄکُٹ ٲسِن، سُہ بوٚڑ ٲسِن، سُہ امیر ٲسِن، سُہ غریٖب ٲسِن۔ از چھُ زندگی ہُنٛد مِٹھاس ختم گژھان۔ از چھُ زندگی ہٕنٛز چاستی ختم گژھان۔ اتھ سٲرسٕے چھُ کُنُے سبب، سُہ گوٚو شرک۔ یعنی یُس تُہۍ رویہِ زٔمیٖنس پٮ۪ٹھ فساد چھِو وٕچھان، اتھ چھُ وجہ، امیُک بوٚڑ وجہ چھُ، سُہ گوٚو شرک باللہ۔ اور امی ٲسۍ ہیٚچھناوان حضرت رسول اکرم صلی اللہ علیہ وسلم صحابۃ الکبارن پننِس اُمتس دیُت درس۔ حضرت پیغمبر کریم صلی اللہ علیہ وسلمو فرمووُکھ، انما یستغاث بی و انما یستغاث باللہ۔ کائنات کیو لوٗکو، فریادس واتن وول چھُو رب العالمین، فریاد رس چھُو رب العالمین، مشکل کشا چھُو رب العالمین۔ یہِ ٲسۍ درس دِوان، یہِ ٲسۍ ہیٚچھناوان حضرت رحمت للعالمین صلی اللہ علیہ وسلم۔ أسۍ سٲری چھِ زانان، یہِ دُنیا چھُ عارضی، یہِ دُنیا چھُ ناپایدار، یتھ زندگی چھُ اختتام گژھن وول۔ اسہِ چھُ اکہِ دۄہ موتس سۭتۍ ملاقات کرُن، اور یہِ دُنیا ترٛاونہٕ خٲطرٕ، یہِ دُنیا ترٛاونہٕ برونٛہہ چھُ اسہِ پننِس پانس احتساب کرُن۔ امی چھُ سورہ عنکبوتس اندر رب العالمین فرماوان، "وما هذه الحياة الدنيا إلا لهو ولعب۔" لوٗکو، یُس یہِ دُنیا چھُ، یتھ دُنیاہس اندر تُہۍ پنٕنۍ زندگی چھِو گُزاران، یہِ چھِ عارضی زندگی، یہِ چھِ ناپایدار زندگی، یہِ چھِ ختم گژھن واجِنۍ زندگی۔ وَإِنَّ الدَّارَ الْآخِرَةَ لَهِيَ الْحَيَوَانُ۔ اگر پوشوٕنۍ زندگی چھِ، اگر روزوٕنۍ زندگی چھِ، اگر ابدی زندگی چھِ، سۄ چھِ آخرتٕچ زندگی۔ اور امہِ پتہٕ چھُ قرآن فرماوان، "لَوْ كَانُوا يَعْلَمُونَ۔" لیکن ییٚلہِ أسۍ رویہِ زٔمیٖنس پٮ۪ٹھ چھِ نظر دِوان، کمنٕے لُکن چھِ یہِ کتھ فکرِ تران۔ کمٕے لُکھ چھِ امہِ خٲطرٕ جدوجہد کران، کمٕے لُکھ چھِ پنُن آخرت سنواران، کمٕے لُکھ چھِ پنُن آخرت بناوان۔ اور مسلمانو، اسہِ ترِ یہِ فکرِ ییٚمہِ سۭتۍ، ییٚلہِ اکہِ دۄہ فاروق اعظم رضی اللہ تعالیٰ عنہ یِمے آے در خدمت رسول اکرم صلی اللہ علیہ وسلم، اتہِ وُچھُکھ امام اعظم، امام کائنات، امام الانبیاء صلی اللہ علیہ وسلم آرام ترٲیِتھ۔ فاروق اعظم رضی اللہ تعالیٰ عنہ داخلہٕ لبن، ملاقی سپدن با محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور امہِ ساتہٕ ٲسۍ آرامس اندر رحمت للعالمین صلی اللہ علیہ وسلم۔ آرام نِش تُجُکھ پنٕنۍ ذات تھوٚد، آرام نِش تُجُکھ پنٕنۍ ذات تھوٚد۔ فاروق اعظم چھُ بچشمِ خۄد وٕچھان جسمِ مبارکس ٹاٹھٕکۍ نشان تٔرمٕتۍ رسول اکرم صلی اللہ علیہ وسلم۔ فاروق اعظم وٕچھان بچشمِ خۄد، دپان، مےٚ وٕچھ سِرِ مبارکس تٔلۍ کِنۍ ترٲیِتھ شانہٕ گوٚن، اتھ اوس گاسہٕ بٔرِتھ۔ مےٚ وٕچھ اتھ حُجرس اندر اکھ مشک لٹکِتھ۔ یہِ وٕچھ مےٚ دُنیا رحمت للعالمین صلی اللہ علیہ وسلم۔ فرماوان، ییٚلہِ مےٚ یہِ منظر وٕچھ، مےٚ چھُ چشمو اوٚش وسان۔ مسلمانس گژھِ یہِ صفت آسُن۔ مسلمان سٕنٛز کُنہِ ساتہٕ کمزوری، مسلمان سُنٛد کانٛہہ، یعنی کانٛہہ پریشٲنی وٕچھِتھ گژھِ مسلمان احساس کرُن پانس اندر پٲدٕ۔ رسول کریم صلی اللہ علیہ وسلم سٕنٛز یہِ حالت وٕچھِتھ فاروق اعظم رضی اللہ تعالیٰ عنہ، أمِس چشمو اوٚش وسان۔ ییٚلہِ یہِ منظر وٕچھ حضرت رسول کریمن صلی اللہ علیہ وسلمن، اے عمر، ما یبکیک، ژٕ کیٛازِ ودان؟ ژٕ کٔمۍ چیٖزن ودنووُکھ؟ ژےٚ کیٛازِ چھُے چشمو اوٚش وسان؟ دوٚپُن، فقلت یا رسول اللہ، ان کسریٰ و قیصر فیما ہما فیہ۔ مےٚ حض پٮ۪وان قیصر و کسریٰ ہس کُن نظر۔ نہ حض تِہُنٛد عالی شان آسُن، تِہُنٛد ٹھاٹھ باٹھ، تِہُنٛد غذا، تِہُنٛد لباس، تِہنٛز سوٲرۍ۔ ییٚلہِ بہٕ وٕچھان چھُس، تِمن حض چھُ واریاہ زیادٕ یہِ، یا رسول اللہ صلی اللہ علیہ وسلم، وانت رسول اللہ صلی اللہ علیہ وسلم۔ نہ، ژٕ چھُکھ خانہٕ مول پیغمبر، ژٕ چھُکھ رسول اللہ صلی اللہ علیہ وسلم، ژےٚ گوٚژھُے واریاہ زیادٕ آسُن، ژےٚ چھے ضروٗرت، ژےٚ چھُے دیٖن پھٔہلاوُن، ژےٚ چھُے پیغام واتناوُن کائناتس، ژےٚ گوٚژھُے امہِ کھۄتہٕ زیادٕ ٹھاٹھ باٹھ آسُن۔ اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، اے عمر رضی اللہ تعالیٰ عنہ بوز، فقال اما ترضیٰ ان تکون لکم الدنیا ولنا الآخرۃ۔ اے عمر، کیٛاہ سا ژٕ چھُکھ نا یتھ کلامس پٮ۪ٹھ خۄش، یتھ کتھِ پٮ۪ٹھ خۄش؟ یِمن چھُ دُنیا دیُتمُت رب العالمینن، اسہِ چھُ آخرت دیُتمُت رب العالمین۔ یہِ چھُ مُسلمانس یہِ آخرت۔ امہِ آخرت خٲطرٕ تگدو کرٕنۍ، محنت کرٕنۍ، کوٗشش کرٕنۍ۔ اور بحیثیت مسلمان أسۍ چھِ زانان، أسۍ ییٚلہِ یِم حدیث مبارک چھِ پران، امام مسلمن چھُ اونمُت، فرماوان، قال خرج رسول الله ذات يوم أو ليلة۔ امام مسلمن اونمُت، دپان، دۄہا بنیو، پننہِ حجرٕ منٛز درٛاو رحمتاً للعالمین صلی اللہ علیہ وسلم۔ آز چھُ مےٚ واز پرُن شیر باغ کِس افادیتس پٮ۪ٹھ۔ آز چھُ مےٚ واز پرُن یِم شیر باغس اندر نماز پرن وٲلۍ۔ تُہۍ کۭتیاہ عزت وٲلۍ چھِو، تُہۍ کۭتیاہ احترام وٲلۍ چھِو۔ مسلمانو، دۄہا بنیو، پننہِ حجرٕ منٛز درٛاو حضرت رسول کریم صلی اللہ علیہ وسلم۔ یہِ ٲسا روتل، یہِ ٲسا دُہل۔ روایتن اندر چھُ آمُت، فإذا هو بأبي بكر وعمر۔ فرماوان، وتہِ اندر گوٚو ملاقات حضرت رسول کریمس صلی اللہ علیہ وسلمس۔ وتہِ منٛز سمکھیوس فاروق اعظم رضی اللہ تعالیٰ عنہ۔ وتہِ منٛز گوٚو ملاقات ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ ییٚلہِ یِم پنٕنۍ یار زٕ وٕچھِکھ، یِمن کُن گوٚو مخاطب رحمتاً للعالمین صلی اللہ علیہ وسلم۔ فقال ما أخرجكما من بيوتكما هذه الساعة؟ اے میانیو دۄیو ساتھیو، اے میانیو دۄیو یارو، اے میانیو دۄیو وفادارو، مےٚ ؤنۍتو، تُہۍ کیٛاہ چھِو وٕنکٮ۪ن ییٚتھس کران؟ تُہۍ کٔمۍ چیٖزن کٔڑِو پننہِ گرِ؟ تُہۍ کٔمۍ چیٖزن کٔڑِو پننیو مکانو منٛز نٮ۪بر؟ یِم دۄشوے لٔگۍ وننہِ، یِم دۄشوے لٔگۍ وننہِ، قال الجوع۔ اسہِ حظ لٔج بۄچھِ یا رسول اللہ، اسہِ نہ حظ گرِ کِہیٖنۍ یا رسول اللہ۔ یہِ ہسا چھُ فاروق اعظم رضی اللہ تعالیٰ عنہ، یہِ چھُ فاروق اعظم سُنٛد یار صدیق اکبر رضی اللہ تعالیٰ عنہ۔ اے عظمت والہِ پیغمبر، سٲنۍ صحیح کتھ چھِ یی، أسۍ حظ کٔڑۍ پننہِ گرِ، اسہِ نہ حظ اوس گرس اندر کِہیٖنۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ بوزان حضرت رسول کریم صلی اللہ علیہ وسلم۔ قال وأنا والذي نفسي بيده۔ یورٕ فرمونکھ واپس، اے میانیو دۄیو ساتھیو، مےٚ چھُ پروردگار سٕنٛز درٕے، یِہنٛدِس دستِ مبارکس اندر جانِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ قال وأنا والذي نفسي بيده، مےٚ چھِ تٔمِس رب العالمین سٕنٛز درٕے، یِہنٛدِس دستِ مبارکس اندر میون جانِ مبارک، لأخرجني الذي أخرجكما، ییٚمۍ چیٖزن تُہۍ گرِ کٔڑِو، تٔمی چیٖزن کوٚڑ گرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانیو یارو، تُہۍ تہِ لٔجوٕ بۄچھِ، تُہۍ تہِ چھِو نہٕ گرس اندر کِہیٖنۍ، پننِس حُجرس اندر لوٚب نہٕ کٕہٕنۍ چیٖز محمد رسول اللہ۔ یِہوٚے وجہ بنیو، بہٕ تہِ درٛاس أتھۍ بُنیادس پٮ۪ٹھ پننہِ گرِ۔ امہِ پتہٕ فرموو نبی کریم صلی اللہ علیہ وسلم یِمن پننٮ۪ن دۄشوٕنی ساتھین، قوموا، اے میانیو دۄیو ساتھیو، گٔژھِو کھڑا۔ فقاموا معه فأتى رجل من الأنصار، ؤتھِو میانیو یارو، گٔژھِو مےٚ سۭتۍ کھڑا۔ یِم چھِ پکان با محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو کوٚر پنُن ذاتِ مبارک، یِمو کوٚر پنُن رۄخ، پنٕنۍ یار ہٮ۪تھ أکِس انصٲرۍ مسلمان سُنٛد گرٕ۔ فإذا هو ليس في بيته فلما رأته المرأة۔ ییٚلہِ رسول کریم صلی اللہ علیہ وسلم انصٲرۍ سُنٛد مسلمان سُنٛد گرٕ وٲتۍ، ییٚلہِ دستک دِتُکھ، ییٚلہِ سلاک علیک سپدیو، اتہِ درٛاے أمۍ سٕنٛز گرٕ واجِنۍ نٮ۪بر، اتہِ درٛاے أمۍ سٕنٛز گرٕ واجِنۍ نٮ۪بر۔ ییٚلہِ أمِس نظر پیٚیہِ، آنگنس اندر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، أمۍ کٔرۍ الفاظ پیش، دوٚپُن، قالت مرحبا أهلا، یعنی أمۍ کوٚر استقبال حضرت رسول کریمس صلی اللہ علیہ وسلمس۔ یورٕ لٔگِس وننہِ، فقال لها رسول الله أين فلان؟ فرمویس، گرٕ وول کتہِ چھُے؟ گرٕ وول کوٚت گوٚمُت؟ أمِس خاتوٗنہِ چھُ پرژھان حضرت رسول کریم صلی اللہ علیہ وسلم، گرٕ وول کوٚت چھُے گوٚمُت؟ سُہ کیازِ درٛاو نہٕ نٮ۪بر؟ لٔج واپس وننہِ، قالت ذهب يستذب لنا من الماء۔ سُہ حض گوٚمُت آبہٕ بالٹی اننہِ، سُہ حض گوٚمُت آبہٕ نوٚٹ اننہٕ خٲطرٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ نہ حض أنِو تُہۍ تشریف، تِم حض آسن پکان، یا رسول اللہ صلی اللہ علیہ وسلم۔ إذ جاء الأنصاري فنظر إلى رسول الله۔ ییٚلہِ انصٲرۍ مسلمان آو، أمۍ دِژ پننِس گرس نظرا، اتہِ وُچھُن أنٛدرٕ کنہِ بِہِتھ امام کائنات محمد رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ وُچھُن فاروق اعظم، بیٚیہِ وُچھُن صدیق اکبر رضی اللہ تعالیٰ عنہما۔ ییٚلہِ أمۍ وُچھ تہٕ أمۍ ووٚن، ثم قال: الحمد لله ما أحد اليوم أكرم أضيافا مني۔ دوٚپُن، پانو ژٕ کوتاہ خۄش قسمت چھُکھ، پانو ژٕ کوتاہ بختہٕ بوٚڑ چھُکھ، ژےٚ چھُے مہمان بٔنِتھ أنٛدرٕ کَن امام کائنات محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ انصٲرۍ مسلمان، یہِ دوریو پننِس باغس اندر، أمۍ أنۍ کینٛہہ خۄشک تھٔر کھٔزٕر، أمۍ أنۍ کینٛہہ تر کھٔزٕر، یِم تھٲیِن برونٛہہ کَنہِ رسول کریمس صلی اللہ علیہ وسلمس۔ امہِ پتہٕ تُجُن چھُرۍ پننِس اتھس اندر، دوٚپُن، ژھاوٕج کر ذبح۔ نبی کریم صلی اللہ علیہ وسلمن فرمووُس، اے ژھاوٕج ذبح کرن والیا، یہِ نہ دۄد دِنہٕ واجِنۍ ژھاوٕج ذبح کرن۔ یہِ درٛاو تہٕ ژھاوٕج کٔرِن ذبح۔ أمۍ کوٚر کینٛژھا تیار، یہِ اوٚنُن خدمت اقدسس اندر۔ امہِ پتہٕ چھِ تناول کران، امہِ پتہٕ چھِ یہِ نعمت کھٮ۪وان۔ فاروق اعظم، حضرت صدیق اکبر، بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ منظر وُچھ رسول کریم صلی اللہ علیہ وسلمن، اتہِ لٔگۍ وننہِ، لأبي بكر وعمر والذي نفسي بيده۔ اے عمر رضی اللہ تعالیٰ عنہ، اے صدیق اکبر رضی اللہ تعالیٰ عنہ، قیامت چھوا یاد؟ قیامتٕکۍ دۄہ کَرِوٕ یِمن نعمتن متعلق سوال رب العالمین۔ رب العالمین پرٛژھِ، أخرجكم من بيوتكم الجوع۔ اے میانیو بندو، مےٚ کٔڑِو گرِ، تُہۍ ٲسوٕ بۄچھِ ۂتۍ۔ ییٚلہِ تُہۍ پننہِ گرِ درٛایوٕ، تُہۍ ٲسوٕ بۄچھِ ۂتۍ۔ ثم لا ترجعوا حتى أصابكم هذا نعيم۔ صُبحن درٛایوٕ گرِ، تُہۍ ٲسوٕ فاقہٕ ۂتۍ، تُہۍ ٲسوٕ خٲلی میادٕ، واپس آیوٕ شِکم سیر گٔژھِتھ۔ اے ابو بکر صدیق رضی اللہ تعالیٰ عنہ، اے فاروق اعظم رضی اللہ تعالیٰ عنہ، یِمن چیٖزن متعلق، یِمن نعمتن متعلق پرٛژھِ پروردگار۔ مسلمانو، اللہ تعالیٰ سُنٛد فضل تہٕ احسان چھُ۔ أسۍ چھِ پننِس پانس ونان، أسۍ گٔے اہل حدیث۔ اگر أسۍ ہنا پتھ پہمتھ گژھو، پتہٕ ٲسۍ کُنہِ جایہِ حدیث ٲسۍ پران، اسہِ اوس محلس منٛز اگر کانٛہہ اہل حدیث آسہِ ہا، اسہِ اوس سیوٚد لبنہٕ یِوان، یہِ گوٚو اہل حدیث۔ کیازِ؟ أمِس ٲس اتھ حدیثس پٮ۪ٹھ عمل آسان، أمِس ٲس اتھ حدیثس پٮ۪ٹھ پژھ آسان۔ ییٚلہِ أسۍ آز چھِ وٕچھان، اسہِ کوٗتاہ چھُ اتھ حدیثس سۭتۍ لگاو، اسہِ کوٗتاہ چھُ یِم حدیث ٹٲٹھۍ، اسہِ کوتاہ چھُ پسند یہِ حدیث بوزُن۔ تۄہہِ آسِوٕ یہِ بوٗزمُت۔ اکھ حدیث مبارک چھُ، حدیثٕکۍ الفاظ چھِ، من ستر مؤمنا في الدنيا على كربة ستره الله يوم القيامة۔ تۄہہِ آسِوٕ یہِ حدیث مبارک بوٗزمُت، لیکن بہٕ پاو یاد، اَسہِ چھُ کُس تام چیٖز مٔشِتھ گوٚمُت۔ أسۍ چھِ وٕنکٮ۪ن معاشرس اندر چھِ وٕچھان پریشٲنی، أسۍ چھِ معاشرس اندر وٕچھان، أسۍ چھِ بے وزن، اَسہِ چھُنہٕ کانٛہہ وزنٕے، اَسہِ چھُنہٕ کانٛہہ عزتٕے، اَسہِ چھُنہٕ کانٛہہ وقارٕے۔ اَتھ چھِ کینٛہہ چیٖز سبب۔ اکھ سبب چھُ امیُک، اَسہِ ترٛوو قرآن، أسۍ چھِ قرآن مجید نِش واریاہ دوٗر، اور أسۍ چھِ بنیمٕتۍ خواہشاتن ہٕنٛدۍ غلام۔ اور اکھ سبب چھُ امیُک یہِ تہِ، اَسہِ چھِ ترٛٲومٕتۍ سُنت مبارک۔ وۄنۍ چھُنہٕ حدیث بوزُن اَسہِ پسندٕے، وۄنۍ چھِ لُکھ کران پسند لایِو وٕچھُن، گرِ وٕچھُن۔ کتھ چھِ صاف۔ رسول کریمن فرموو صلی اللہ علیہ وسلم، ییٚلہِ کانٛہہ قوم چھُ جمع گژھان، فرمووُکھ، حدیثس اندر چھُ، یِمن چھُ ژور انعام یِوان عطا کرنہٕ۔ یہِ چھُنہٕ گرِ تٔکیَس کُن ڈوٚکھ دِتھ تہٕ لایِو وٕچھن وٲلِس حٲصِل گژھان۔ یہِ چھُ گژھان تٔمِس یُس درٛاو، پتہٕ کٔرٕن کُنہِ جایہِ اجتماعیت حٲصِل، اجتماعس اندر دیُتُن پنُن پان پیش کٔرِتھ۔ حدیث مطابق چھُ تٔمِس یِم ژور چیٖز حٲصِل گژھان۔ اکھ گوٚو گۄڈٕنیتھٕے، یہِ چھُ خۄداے سٕنٛدِس رحمتس اندر یِوان۔ اَسہِ چھِنہٕ یِم چیٖز پسنٛدٕے وٕنکٮ۪ن۔ أسۍ چھِ دپان گرِ لایِو وٕچھُن، شاید گژھِ یِم چیٖز حٲصِل۔ نہ، حدیثس اندر چھُ، ییٚلہِ کانٛہہ قوم کُنہِ جایہِ چھُ جمع گژھان، تِمنٕے متعلق چھِ یہِ خوشخبری۔ اکھ گٔے اللہ تعالیٰ سٕنٛز رحمت، دوٚیِم چیٖز فرمووُکھ سکوٗن، ترٛیٚیِم چیٖز فرمووُکھ فرشتہٕ چھِ یِمن گتھ کران، اللہ تعالیٰ چھُ یِہنٛز ذِکِر فرشتن نِش کران۔ لیکن تتہِ چھُ آمُت وننہٕ، ییٚلہِ یِم کُنہِ جایہِ جمع چھِ گژھان، پتہٕ چھِ بوزنہٕ خٲطرٕ تیار گژھان۔ أسۍ چھِ وۄنۍ وٕچھان ویٖڈیو کال، اَسہِ چھُنہٕ وۄنۍ چِکاری کھسان حدیث تہٕ اہلِ حدیث۔ تُہۍ وٕچھِو، یہِ حدیث بوزنہٕ خٲطرٕ کوٗتاہ اوس برونٛٹھ اہلِ حدیث سفر کران۔ یہِ اوس دۄہ کران قۄربان، یہِ اوس روتُل کران قۄربان۔ از وٕچھِو، یہِ حدیث بوزنہٕ خٲطرٕ اَسہِ چھُ مخصوٗص تھوٚومُت اَمہِ خٲطرٕ جمعہ۔ بستین اندر چھُ علماء کرام یِوان، پتہٕ چھِ تِم لُکن باوتھ کران، قال رسول اللہ صلی اللہ علیہ وسلم۔ علماء کرام ییٚلہِ سامعیٖنِ محترمن کُن نظر تراوان، یتھ بستی آباد چھِ 10,000، یتھ بستی اندر ممبرشپ چھِ آسان ساسہٕ وادٕ، اتہِ چھِ آسان سامعیٖن 20 یا 25۔ اسہِ چھُنہ پننِس پانس احتساب کرُن؟ اسہِ چھُنہ پننِس پانس احتساب کرُن؟ أسۍ کٔمِس ہٮ۪کو الزام دِتھ؟ اور مسلمانو، یُس مےٚ یہِ حدیث مبارک بیان کوٚر، من ستر مؤمنا فی الدنیا علی کربۃ سترہ اللہ یوم القیامہ۔ مےٚ ووٚن، ییٚتہِ چھِ اکثر پڑھا لکھا آسان۔ اگر یہِ حدیث مبارک أسۍ کاپی پٮ۪ٹھ لیکھو، اکھ سطر تہِ گژھِ نہٕ برابر امہِ حدیث مبارکہٕ سۭتۍ۔ حدیث تہٕ اہلِ حدیث۔ وٕچھِو، اَسہِ کیٛاہ چھُ روومُت۔ وٕچھِو، اَسہِ کیٛاہ چھُ ضروٗرت۔ أسۍ کَتہِ تھَس چھِ پتھ؟ سبب کیٛاہ چھُ؟ اَسہِ کیٛاہ چھُ عذاب گژھان دۄہ کھۄتہٕ دۄہ؟ یہِ حدیث مبارک اگر أسۍ لیکھو، یہِ واتہِ نہٕ أکِس سطرِ تہِ۔ لیکن امہِ حدیث مبارکُک راوی چھُ، یُس میزبانِ رسول صلی اللہ علیہ وسلم ابو ایوب انصاری رضی اللہ تعالیٰ عنہ، أمۍ سۭتۍ چھُ حدیث مبارک اُمت خٲطرٕ واتناوُن۔ یہِ حدیث مبارک چھُ أمِس درج کرُن، لیکن أمۍ دوٚپ، بہٕ کرٕ ہا تصدیق۔ یِمے الفاظ چھِ درٛامٕتۍ اتھ زبانہِ درفشانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ ابو ایوب انصاری رضی اللہ تعالیٰ عنہ پننِس ذہنس پٮ۪ٹھ زور تراوان۔ یہِ چھُ نظر گُزر تُلان، دپان، ییٚمہِ ساتہٕ یہِ حدیث مبارک بیان کوٚرُکھ، امہِ ساتہٕ کُس کُس اوس مجلس اندر؟ أمۍ ییٚلہِ نظر دِژ دٔچھُن کھووُر، أمۍ وُچھ اکثر صحابۃ الکبار، یا چھِ یِم شہیٖد گٔمٕتۍ، یا چھُ یِہُنٛد موت واقع سپدیومُت۔ لیکن ابو ایوب انصاری رضی اللہ تعالیٰ عنہ، أمِس چھُ حدیث مبارک درج کرُن، أمِس چھُ حدیث لیکھُن، یہِ چھُ یژھان پانس تصدیق کرُن۔ یِمے الفاظ چھِ درٛامٕتۍ اتھ زبانہِ درفشانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یور یِنہٕ والیو، پننِس پانس اہلِ حدیث ونن والیو، وٕچھِو حدیثٕچ عظمت، وٕچھِو حدیث خٲطرٕ کۭژاہ تگدو چھِ یِمو کٔرمٕژ، وٕچھِو حدیث خٲطرٕ کۭژاہ محنت۔ یہِ چھُنہٕ صرف پننِس پانس ناو تھاوُن، یہِ چھُنہٕ صرف ممبرشپ ژٹٕنۍ، بلکہِ چھُ امہِ خٲطرٕ زمینی طور حقائق دِنۍ پیش کٔرِتھ۔ ابو ایوب انصاری رضی اللہ تعالیٰ عنہ، یہِ دِوان دٔچھُن نظر، یہِ دِوان کھووُر نظر۔ اتھ مجلس اندر اوس فلٲنۍ، سُہ چھُ درٛامُت دُنیا منٛز۔ اتھ مجلس اندر اوس فلٲنۍ، سُہ چھُ شہیٖد گوٚمُت۔ أمِس پیوٚو یاد، وۄنۍ چھُ اکھ مُسلمان زِندٕ، لیکن سُہ چھُ بسان مصرس اندر۔ سُہ چھُ بسان مصرس اندر، ژےٚ چھُے ہتک گژھان۔ اگر گامہٕ منٛز آسہِ، یہِ محلہٕ منٛز بیٚیِس محلس اندر اجتماع، ژےٚ چھُے ہتک گژھان۔ اگر اکہِ تحصیل پٮ۪ٹھ بیٚیِس تحصیلس آسہِ اجتماع، ژٕ چھُکھ دپان مےٚ چھُ واریاہ بوٗزمُت، ژٕ چھُکھ دپان بہٕ چھُس وۄنۍ محدث، ژٕ چھُکھ دپان بہٕ چھُس مفکر، ژٕ چھُکھ دپان بہٕ چھُس البانی صٲبس ہیوٚر، نعوذ باللہ۔ ژےٚ چھُے وۄنۍ ہتک گژھان حدیث بوزُن، ژےٚ چھُے ہتک گژھان تتھ مجلس اندر گژھُن، یتھ مجلس اندر باونہٕ یِوان قال رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان أمِس پیوٚو یاد، نہ اکھ ساتھی چھُ زندٕ، ییٚمِس ناو اوس عقبہ بن عامر رضی اللہ تعالیٰ عنہ۔ مسلمانو، ممبرشپ ژٹن والیو، اہل حدیث پانس ونن والیو، یہِ اوس نہٕ نزدیٖک روزان، یہِ اوس روزان مصرس اندر۔ حضرت ابو ایوب انصاری رضی اللہ تعالیٰ عنہ، أمۍ کٔر سوٲرۍ چوٗز، أمۍ کٔر سوٲرۍ مقرر، امہِ پتہٕ درٛاو سفر کرنہٕ خٲطرٕ، کیازِ أمِس چھُ اتھ حدیثس تصدیق کرُن۔ اکھ گوٚو ونُن 60 ڈگری چھُ گرم، ریگستان مٔنٛزۍ چھُ پکُن۔ ابو ایوب انصاری چھُ بُڈٕ وۄنۍ، یہِ چھُ ریشہِ سفید، أمِس چھُ بُزرگی نال وولمُت۔ امہِ پتہٕ درٛاو تہٕ کوٚرُن سفر شروع۔ روایتن اندر چھُ آمُت، أمِس لوٚگ برابر سوارِ پٮ۪ٹھ اکھ رٮ۪تھ، ووت مصرس اندر۔ اکھ رٮ۪تھ لوٚگ أمِس، یہِ ووت مصر۔ اَسہِ چھُنہٕ گنٹہٕ تیار، اَسہِ چھُنہٕ اوٚڑ گنٹہٕ تیار۔ أسۍ چھِ دَپان، اگر دُکان بنٛد کوٚر، شاید رِزقہٕ مار لگہِ۔ احتساب چھُ کرُن واللہ پانس۔ أسۍ کتہِ تھٔچ؟ أسۍ کیٛاہ چھِ یِمن حدیثن سۭتۍ کران؟ اَسہِ کوٚت گوٚو سُہ شوق و ذوق؟ اَسہِ کتھ گٔے سۄ اجتماعیت؟ اَسہِ کوٚت گوٚو سُہ محبت پانہٕ وٲنۍ؟ ابو ایوب انصاری رضی اللہ تعالیٰ عنہ ییٚلہِ ووت مصر، أمۍ دوٚپ، شارٹ کٹ کِتھ کٔنۍ گژھم؟ أمۍ کوٚر معلوم، گورنر ہاوُس کتہِ چھُ؟ یہِ ژاو گورنر ہاوسس اندر۔ گورنر اوس مسلمہ بن مخلد، اور اتہِ درٛاو ڈیٖڈوان نٮ۪بر۔ دوٚپنس، ژٕ کُس چھُکھ؟ دوٚپنس، بہٕ چھُس مدیٖنہٕ پٮ۪ٹھ آمُت، مےٚ چھُ ناو ابو ایوب انصاری رضی اللہ تعالیٰ عنہ۔ اور یہِ گورنر درٛاو نٮ۪بر۔ أمۍ ییٚلہِ وُچھ نٮ۪برٕ کَن ابو ایوب انصاری رضی اللہ تعالیٰ عنہ، یہِ گوٚو أمِس ہم کلام، ما جاء بك يا أيوب؟ اے ایوب انصاری رضی اللہ تعالیٰ عنہ، ژٕ کیٛازِ آکھ مدیٖنہٕ پٮ۪ٹھ مصر؟ اتھ کیٛاہ وجہ چھُ؟ یہِ لوٚگ واپس وننہِ، حديث سمعته من رسول الله۔ بہٕ چھُس حدیث کِس تناظرس اندر آمُت۔ بہٕ چھُس آمُت گورنر ہاوُس وٕچھنہٕ خٲطرٕ کینٛہہ۔ مےٚ چھُ اَکوے مقصد، مےٚ چھُ مُسلمانن، مےٚ چھُ قوم ملتس اکھ حدیث قلم بند کرُن، أتھۍ چھُم تصدیق کرُن۔ یِم الفاظ چھا درٛٲمٕتۍ واقعی اتھ زبانہِ درفشانہِ محمد رسول اللہ صلی اللہ علیہ وسلم؟ صحابن کُس کرِ تنقید؟ صحابو چھُ محنت کٔرمٕژ۔ یہِ چھُ دیٖن أسۍ وٕنکٮ۪ن پران، ہیٚچھان۔ یہِ کریڈٹ چھُ صحابۃ الکبارن گژھان، رضوان اللہ تعالیٰ علیہم اجمعین۔ اور گورنر چھُ أمِس آو بھگت کران، استقبال کران، ؤلِو أژِو، چاے چیٚیِو، غذا کھیٚیِو۔ أمۍ دوٚپُس، نہ، مےٚ چھُ حدیث کوٹ کرُن۔ اتھ اندر گژھِ نہٕ یُن لیکھنہٕ، یہِ ژاو گورنر ہاوسس اندر، یہِ ژاو چاے چیٚنہِ، أمِس گوٚو استقبال۔ مےٚ چھَنہٕ یِمن چیٖزن ہٕنٛز ضروٗرت، بہٕ چھُس نہٕ امہِ خٲطرٕ آمُت کینٛہہ۔ مےٚ دیٖتو ایڈریس، مصرس اندر چھُ روزان عقبہ بن عامر رضی اللہ تعالیٰ عنہ، مےٚ چھُ تٔمۍ سٕے سۭتۍ ملاقات سپدُن۔ امہِ پتہٕ دوٚپ مےٚ، سُہ چھُ فلٲنۍ جایہِ بسان۔ اتہِ پٮ۪ٹھ بیٚیہِ ہن سفر شروع۔ ووت عقبہ بن عامر رضی اللہ تعالیٰ عنہس نِش اور ملاقات ییٚلہِ سپدیو، أمۍ دوٚپُس، دلیل؟ دوٚپنس، مےٚ وَن تہٕ، یُس بہٕ یہِ حدیث مبارک چھُس پران، یِمے الفاظ چھا درٛٲمٕتۍ از زبانہِ درفشانہِ محمد رسول اللہ صلی اللہ علیہ وسلم؟ عقبہ بن عامرن دوٚپُس، اوا، یِمے الفاظ درٛاے۔ امہِ پتہٕ کوٚرُن سوارِ رۄخ واپس۔ بیٛاکھ رٮ۪تھ لوٚگُس مدینہ طیبہ واتنس۔ ژےٚ گژھی ہتہ۔ ژٕ دپکھ، نہ حظ، بہٕ چھُس حلقہٕ صدر، مقٲمی صدر، تحصیل صدر۔ خۄدا را کٔرِو پننِس پانس سۭتۍ انصاف۔ کوٚت گوٚو سُہ جذبہٕ؟ کوٚت گوٚو حدیثن ہُنٛد سُہ شوق ذوق؟ آز چھُ علماء کرام یِوان اور پتہٕ چھِ آسان سامعیٖن قلیل تعدادس اندر۔ مسلمانو، تُہۍ وٕچھِو عظمت کیٛاہ چھِ یِمن چیٖزن اور کامیٲبی تہٕ کامرٲنی چھِ أتھۍ چیٖزس اندر۔ مےٚ ووٚن اوترٕ اچھول تہِ یہِ کتھ، ییٚتہِ تہِ ونہٕ بہٕ۔ روایتن اندر چھُ آمُت، وعن عقبہ بن عامر الجہنی رضی اللہ تعالیٰ عنہ فرماوان، ان رسول اللہ صلی اللہ علیہ وسلم اقبل الی اخوۃ فاحیا تسعۃ و امسک عن واحد۔ رسول کریم صلی اللہ علیہ وسلمس نِش آیہِ 10 شخص، یِمن چھُ اسلام قبول کرُن۔ أسۍ چھِ 50 وُہٕرۍ مُسلمان، 60 وُہٕرۍ مُسلمان، 70 وُہٕرۍ مُسلمان، وُنہِ چھُنہٕ ریش یَلہٕ گژھان۔ أسۍ کوٗتاہ چھُ حدیثن سۭتۍ محبت، اَسہِ کوٗتاہ چھُ حدیثن سۭتۍ لگاو۔ أسۍ چھِ دَپان، یہِ حدیث تہِ چھُنہٕ وۄنۍ ضروٗری، یہِ سُنت تہِ چھُنہٕ وۄنۍ ضروٗری۔ أکِس أکِس سُنتس ییٚلہِ بستی منٛز چھُٹی گژھِ، نتیٖجہٕ نیرِ، بستی منٛز رٹن بدعت تہٕ خرافات جاے۔ 10 شخص آیہِ، یِمن چھُ اسلام قبول کرُن۔ گوٚو، یِم چھِنہٕ وۄنۍ مُسلمان، یِم چھِ آمٕتۍ اسلام قبول کرنہٕ خٲطرٕ در خدمت رسول کریم صلی اللہ علیہ وسلم۔ حدیث مبارکٕکۍ الفاظ چھِ، تسعۃ و امسک عن واحد۔ یِمو 10و منٛز کٔر نَوَن سۭتۍ بیعت حضرت رسول کریمن صلی اللہ علیہ وسلمن، أکِس سۭتۍ کٔرٕن نہٕ بیعت کینٛہہ۔ یِم چھِ آمٕتۍ اسلام قبول کرنہِ۔ 60 وُہٕرۍ مُسلمان چھِنہٕ یِم کینٛہہ، 70 وُہٕرۍ مُسلمان چھِنہٕ کینٛہہ، تحصیل صدر چھِنہٕ کینٛہہ، ضلعہٕ صدر چھِنہٕ کینٛہہ، مرکزی صدر چھِنہٕ یِم کینٛہہ، با خۄدا۔ یِم چھِ آمٕتۍ اسلام قبول کرنہٕ خٲطرٕ۔ یِمو منٛز کٔر نَوَن سۭتۍ بیعت حضرت رسول کریم صلی اللہ علیہ وسلمن، أکِس سۭتۍ کٔرٕن نہٕ بیعت کینٛہہ۔ یِم لٔگۍ سوال کرنہِ، یِم لٔگۍ پرٛژھنہِ۔ فقالوا یا رسول اللہ، حییت تسعۃ و ترکت ھذا۔ نہ حض، تۄہہِ نَوَن سۭتۍ بیعت کٔروٕ، أکِس سۭتۍ کیٛازِ کٔروٕ نہٕ بیعت یا رسول اللہ صلی اللہ علیہ وسلم؟ اگر ییٚتہِ آسہِ مُسلمان، أمِس وَنو، ہے، یزار کھار ہیوٚر پہمتھ، یہِ دَپان مجلسٕے گٔیوٕ تُہۍ۔ أمِس دَپو، ریش ترٛاو یَلہٕ، 50 وُہُر اہلِ حدیث چھُکھ، یہِ دَپان مجلسٕے گٔیوٕ تُہۍ۔ یِم چھِ آمٕتۍ اسلام قبول کرنہٕ خٲطرٕ۔ یِمو منٛز کٔر نَوَن سۭتۍ بیعت رسول کریم صلی اللہ علیہ وسلمن، لیکن أکِس سۭتۍ کٔرٕن نہٕ بیعت۔ یِم لٔگۍ سوال کرنہِ، اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، نہ حض، نَوَن سۭتۍ تۄہہِ بیعت کٔروٕ، أکِس سۭتۍ کیٛازِ کٔروٕ نہٕ بیعت یا رسول اللہ صلی اللہ علیہ وسلم؟ واپس آو جواب، ان علیہ تمیمۃ، أمِس چھُ تعویٖذ گٔنٛڈِتھ، کٲشِر پٲٹھۍ گوٚو أمِس چھُ ڈوٗر گٔنٛڈِتھ۔ تَلہٕ حض وٕچھِو، آز کۭتِہَن چھِ ڈوٗرۍ گٔنٛڈِتھ؟ تَلہٕ حض وٕچھِو، کۭتِہَن تعویٖذ گٔنٛڈِتھ؟ تَلہٕ حض وٕچھِو، کۭتِہَن گٲڑۍ چھِ 20 لَچھَن، پَتہٕ وٕچھِو حال کیٛاہ چھُس، کاربار چھُ 50 لَچھَن، کَرورَس، جٔجیٖر وۄنۍ صُبحٲے چھَکان۔ تُہۍ وٕچھِو، أسۍ چھِ کَتہِ تھَس؟ احتساب چھُ پننِس پانَس کَرُن۔ رسول کریم صلی اللہ علیہ وسلمو فرمووُس، اَتھ ہسا چھُ وجہ، مےٚ کٔر نہٕ أمِس سۭتۍ بیعت اَمہِ موٗجوٗب، أمِس چھُ تعویٖذ لٲگِتھ۔ یہِ گوٚژھ دَپُن، ہے، یہِ گوٚو اسلام، نعوذ باللہ، بہٕ آیَس اسلام قبول کرنہٕ، اَدٕ وۄنۍ گٔژھ مےٚ یہِ رعایت یِنۍ دِنہٕ۔ تُہۍ وٕچھِو، أمِس متعلق چھُ آمُت، فأدخل یدہ فقطعہا، أمۍ ترٛوو اَتھٕ أنٛدٕرۍ کِنۍ یہِ تعویٖذ نیُن ژٔٹِتھ۔ یہِ اوس نہٕ 50 وُہُر مُسلمان کینٛہہ۔ أمۍ نیوٗ یہِ تعویٖذ ژٔٹِتھ۔ یہِ گٔے فرمان بردٲری، یہِ گٔے وفادٲری۔ أتھۍ اندر چھِ کامیٲبی تہٕ کامرٲنی۔ أتھۍ اندر چھُ احترام، أتھۍ اندر چھُ عزت۔ اور مُسلمانو، مےٚ ووٚن کہِ اکھ گوٚو اہلِ حدیث، بیٚیہِ گوٚو حدیث۔ یِمن چیٖزن چھِ قدر کرٕنۍ۔ بحیثیت مُسلمان چھِ أسۍ زانان، کیازِ شیر باغس چھُ واریاہ زیادٕ دباو آسان۔ اکھ حدیث مبارک چھُ، بہٕ اوسُس اوترٕ پٮ۪ٹھ سونٛچان، مےٚ کر یی موقعہٕ تہٕ بہٕ وَنہٕ ییٚتہِ۔ یہِ آسِوٕ تۄہہِ ہتہِ پھِرِ بوٗزمُت، لیکن مےٚ بوٗز أکِس عٲلمہٕ سُنٛد اوترٕ اَتھ رِلیٹڈ اکھ واقعہ۔ حدیث مبارک چھُ، من بنى لله مسجدا بنى الله له بيتا في الجنة۔ بہٕ وٕچھِ آز تُہُنٛد غٲرت، تُہۍ کٔرۍزیو معاف، نٔیِس جمعس پٮ۪ٹھ آسہِ مولانا مشتاق احمد ویری انشاءاللہ۔ آز چھُ، بہٕ وٕچھٕ تۄہہِ کوٗتاہ غٲرت چھُ، ایٖمٲنی غٲرت۔ حدیث مبارک چھُ، "من بنى لله مسجدا بنى الله له بيتا في الجنة۔" وٕچھ حظ، کاندھوی چھُ ضعیف، یہِ چھُ بخاریُک حدیث مبارک۔ فرموو، ییٚمۍ شخصن مسجد بنٲو دُنیاہس اندر، تٔمِس دی جنتس اندر مقام تہٕ مرتب، جنتس اندر مکان رب العالمین۔ شیر باغس اندر نماز پرن والیو، تۄہہِ چھُو مبارک۔ تُہۍ ٲسِو کُنہِ ساتہٕ نٮ۪بر نیران، پتہٕ گٔژھِو گنڈول، پتہٕ گٔژھِو وٲیِل، پتہٕ یِیِو پایسن، پتہٕ گٔژھِو چھُترگُل، پتہٕ پٔرِو تتہِ مسجدِ منٛز نماز۔ ییٚلہِ نماز پٔرِو، پتہٕ پرٛژھِو تتہِ کِس انتظامیہس، ہے، یتھ مسجدِ بنن سبب، یہِ مسجد کِتھ کٔنۍ بنٲومٕژ، یہِ کِتھ کٔنۍ وٲژمٕژ پایہِ تکمیٖل، کریڈٹ آسہِ جامع اہل حدیث شیر باغس۔ تُہۍ کۭتیاہ خۄش قسمت چھِو یور یِنہٕ وٲلۍ، ییٚتہِ نماز پرن وٲلۍ، ییٚتِکۍ سامعیٖن محترم، ییٚتیُک انتظامیہ، ییٚتِکۍ خطیب، ییٚتِکۍ امام، کۭتیاہ محترم، کۭتیاہ عزت وٲلۍ۔ مسلمانو، حدیث مبارک بیان کوٚر رسول کریم صلی اللہ علیہ وسلمن، ییٚمۍ میٲنۍ اُمتن مسجد بنٲو، "من بنى لله مسجدا بنى الله له بيتا في الجنة۔" یہِ حدیث مبارک بوٗز، آز ونہٕ بہٕ اسلام آبادٕکۍ خۄجن۔ یہِ حدیث مبارک بوٗز اسلام آبادٕکۍ خۄجن، یہِ بوٗز گامٕکۍ خۄجن، یہِ اوس نماز پران شیر باغس اندر۔ حدیث مبارک چھُ بخاری شریف، ییٚمۍ مسجد بنٲو، تٔمۍ بنوو پنُن گرٕ جنتس اندر۔ مسلمانو، ییٚلہِ حدیث مبارک أکۍ خۄجن بوٗز، أکۍ پٲنٛژھ وٲلۍ بوٗز، یہِ آو وقتہٕ کِس زِٹھِس نِش، یہِ آو وقتہٕ کِس زِٹھِس نِش، أمۍ کوٚر امیٖرس نِش پنُن پان پیش، اے میانہِ زِٹھا، اے وقتہٕ کہِ امیٖرا، حدیث مبارک چھُ ییٚمہِ انداز، بہٕ چھُس یژھان جنتس اندر پنُن گرٕ بناوُن، مےٚ چھُ رب العالمیٖنن مال متاع سوٗزمُت، مےٚ چھُ ربن دولت دِژمٕژ، مےٚ چھُ ربن دولت دِژمٕژ۔ شیر باغس اندر آز نماز پرن والیو، نٮ۪برٕ کنہِ چھِ باتھ روٗمن کٲم چلان۔ آز چھِ یتھ مسجدِ واریاہ ضروٗرت۔ بہٕ وٕچھٕ یتھ جذبس تحت آز کۭتیاہ پونٛسہٕ کٔرِو تُہۍ وقف، آز کۭتیاہ پونٛسہٕ سمن اسہِ انشاءاللہ۔ حدیث مبارک بوٗزِتھ خۄجہِ ونان وقتہٕ کِس زِٹھِس، عبٲسی دور چھُ، عبٲسی دور چھُ۔ أتھۍ دورس اندر آو اکھ زیُٹھ اکھ، اکھ امیر اکھ، اکھ رئیس اکھ، یِہوے آو وقتہٕ کِس امیرس، دوٚپنس، بہٕ بناو مسجد، لیکن بہٕ بناو یہِ کٕنہٕ پٮ۪ٹھ برابر پشس تام کُنی زوٚن۔ مےٚ چھَنہٕ کٲنٛسہِ ہٕنٛز معاونت ضروٗرت، مےٚ چھَنہٕ کٲنٛسہِ ہُنٛد ساتھ ضروٗرت، کیازِ مےٚ چھُ ربن سوٗزمُت، مےٚ چھُ ربن یٲری کٔرمٕژ، مےٚ چھُ ربن یاوری کٔرمٕژ۔ بہٕ چھُس مالہٕ وول، بہٕ چھُس دولت وول، بہٕ چھُس پونٛسہٕ وول، بہٕ چھُس صحتہٕ وول۔ اے میانہِ زِٹھا، ژٕ کر اعلان، بہٕ بناو یہِ مسجد۔ وۄنۍ گوٚو، مےٚ چھَنہٕ کٲنٛسہِ ہٕنٛز مداخلت ضروٗرت، کیازِ بہٕ چھُس یژھان، مےٚ چھُ ربن دُنیا دیُتمُت، بہٕ تُلہٕ ہا یتھ دُنیاہس فٲیدٕ، میانہِ خٲطرٕ گوٚو جنتس اندر گرٕ گژھُن تعمیٖر۔ بادشاہن کوٚر اعلان۔ عباسی دورُک چھُ یہِ واقعہ۔ عربی آرٹیکلس اندر، أکِس عٲلمہٕ سٕنٛز کتھ، عربی آرٹیکلس اندر، اور ییٚلہِ بادشاہن اعلان کوٚر، ہے، یہِ ہسا بنایہِ مسجد امیر، أمِس ہسا سٲززیو اتھ کٕہٕنۍ، یہِ ہسا بنایہِ پانے، یعنی بیڈٕ پٮ۪ٹھ برابر پشس تام۔ أمۍ ییٚلہِ یہِ مسجد تعمیٖر کٔر، پش کوٚرُن کمپلیٖٹ، سورُے کوٚرُن کمپلیٖٹ، امہِ پتہٕ ترٛووُن آرام، امہِ پتہٕ ترٛووُن آرام۔ آرام ییٚلہِ ترٛووُن، ییٚلہِ آرام ترٛووُن، یہِ چھُ آرامس اندر، یہِ چھُ خواب وٕچھان، خوابس اندر وٕچھُن جنتس اندر محل تعمیٖر گوٚمُت، اتھ وٕچھُن پنُن ناو، یہِ گوٚو سٮ۪ٹھاہ خۄش۔ یہِ چھُ اتھ دٔچھِنۍ تہٕ کھووٕرۍ وٕچھان، دوٚپُن، پانو مےٚ بنٲو دُنیاہس اندر مسجد، مےٚ دیُت معاوضہٕ رب العالمیٖنن، مےٚ چھُ جنتس اندر گرٕ کوٚرمُت تعمیٖر رب العالمیٖنن۔ أمۍ وٕچھ اتھ جنت کِس گرس پنُن ناو، لیکن ییٚلہِ یہِ ہنا چھُ ژھاین تہٕ گرٛاین، یہِ چھُ اتھ دٔچھِنۍ کھووٕرۍ وٕچھان، اتھ جنت کِس گرس وٕچھُن أکِس بُڈٕ ماجہِ ہُنٛد ناو۔ أمۍ وٕچھ اتھ جنت کِس گرس أکِس بُڈٕ ماجہِ ہُنٛد ناو۔ ییٚلہِ یہِ بیدار گوٚو، یہِ گوٚو وقتہٕ کِس زِٹھِس نِش، أمۍ کٔر شکایت، اے میانہِ زِٹھا، مےٚ چھُ ووٚنمُت تمہِ ساتہٕ بہٕ بناو مسجد، مےٚ سٲززیو نہٕ کٕہٕنۍ، لیکن مےٚ وُچھ پنُن گرٕ جنتس اندر، مےٚ وُچھ تتھ ناو لیکھِتھ، لیکن تتھ جنت کِس گرس۔ مےٚ وُچھ تتھ اکھ بُڈٕ موج اکھ، أمۍ سُنٛد ناو تہِ وُچھُم۔ بادشاہن کوٚر معلوٗم یہِ بُڈٕ موج کۄس۔ ییٚلہِ اعلان گوٚو تہٕ بُڈٕ موج اکھ چھِ پکان، یہِ چھِ لوٗر ڈٔکھوٕرۍ ڈٔکھوٕرۍ پکان، یہِ چھِ کمزور موج، یہِ چھِ نوتھوان موج، یہِ آیہِ در خدمت بادشاہ سٕنٛدِس خدمتس اندر۔ بادشاہ تہِ چھُ موقعس پٮ۪ٹھ موجوٗد، یہِ مسجد بناون وول تہِ چھُ موجوٗد۔ دوٚپنس، یِہوٚے بُڈٕ موج۔ أمِس بُڈٕ ماجہِ لوٚگ بادشاہ وننہِ، "هل أنت فلان بنت فلان، ژٕ چھکھا فلٲنۍ؟" أمۍ دوٚپُس، "اوا گوٚبرا، بہٕ چھَس فلٲنۍ۔" دوٚپنس، "کیٛاہ دٔلیٖل؟" دوٚپنس، "ییٚمۍ وَنیٛاو بہٕ بناو جنتس اندر گرٕ، لیکن تتھ چھِ چٲنۍ مداخلت، تتھ چھُ چون ناو۔" امہِ پتہٕ لوٚگُس یہِ شخص وننہِ، "اے میٲنۍ موجہِ، مےٚ سوز ژےٚ یہِ جنتُک گرٕ بناونس اندر، یۄس مےٚ مسجد بنٲو، ژےٚ 10 رۄپیہِ دِژتھا، ژےٚ سیٖمنٹ ٹھیلہٕ دیُتتھا، ژےٚ کامہِ دۄہ دیُتتھا؟" یہِ لٔجِس بُڈٕ موج وننہِ واپس، "گوٚبرو، بے چھَس غریٖب موج۔ چانہِ غریٖب ماجہِ کتہِ اوس طاقت سیٖمنٹ ٹھیلہٕ دِنس؟ چانہِ غریٖب ماجہِ کتہِ اوس سیٖر دِنس طاقت؟ چانہِ ماجہِ کتہِ اوس طاقت کامہِ دۄہ دِنُک؟ میانہِ گوٚبرو، ولہٕ بہٕ ونے میون ناو کیازِ چھُ جنتس اندر اتھ گرس۔ میانہِ گوٚبرو، ییٚلہِ ژٕ اتھ مسجدِ خٲطرٕ کنہِ ترایتھ، یِم اوٗنٹ اتھ مسجدِ کنہِ ٲسۍ ساران، تِمنٕے اوٗنٹن ٲسٕے تریش لٔجمٕژ، تِمن اوٗنٹن دِژٕے تریش مےٚ ماجہِ، امی چھُے جنت کِس اتھ گرس اندر میون ناو۔" دوٚپنس، "گوٚبرو، بہٕ چھَس غریٖب، مےٚ نے 10 رۄپیَن ہٕنٛز صوٗرت چھِ، لیکن بہٕ موج ٲسٕس اَکہِ دۄہ اَتھ مسجدِ وٕچھان، اَتھ ٲس کٲم چلان، اَتھ ٲس کٲم چلان۔ بہٕ گٔیَس نزدیٖک، مےٚ وٕچھ یِم اوٗنٹ۔" أسۍ تہِ اصطلاحس اندر وَنو، اگر مۄہنیو آسہِ کامہِ، اگر کٲرۍگر آسہِ کامہِ، أمِس چاوہون تریشہِ دام، أمِس دِمو تریشہِ دام، أمِس دِمو چایہِ کپ۔ أمۍ بُڈٕ موجہِ ووٚن یِمے کتھ، دوٚپُن، "گوٚبرو، مےٚ نا اوس طاقت، لیکن ییٚلہِ ژےٚ کنہِ ترٛایتھ اتھ مسجد، پتہٕ ٲسۍ اوٗنٹ اتھ امہِ خٲطرٕ کنہِ ساران۔ چانہِ ماجہِ وٕچھ اکہِ دۄہ یِمن اوٗنٹن ٲس سخ تریش لٔجمٕژ، مےٚ دِژٕے تِمن اوٗنٹن تریش۔" بادشاہ لوٚگُس وننہِ، "یِہوے چھُ سبب، جنت کِس گرس اندر چھُ چون ناو تہِ دٲخل۔" یہِ چھُ مسجد بناونس عظمت۔ بظٲہِر چھُ تۄہہِ ونان، نہ حظ، أسۍ ہے پونٛسہٕ دِوان، أسۍ ہے پونٛسہٕ خرچاوان، ییٚلہِ ڈٮ۪کس گیٖن آسِوٕ کھسان، ییٚلہِ درٕہ آسِوٕ کھسان، ییٚلہِ دپان ٲسِو دۄہے چھِ اپیٖل گژھان، کیٛاہ یِتھِس بٔڑِس اجتماعس منٛز چھا بوٚڑ مسلہٕ؟ نٮ۪برٕ کنہِ چھِ باتھ روٗم 15، یہِ کُس بوٚڑ مسلہٕ چھُ؟ رۄپیس 2 لچھ ہٮ۪کو نہٕ أسۍ دِتھ۔ اَسہِ کیٛاہ گوٚو یَتھ غٲرتس؟ أسۍ کیٛازِ کمزور؟ رۄب دَپان، تُہۍ بٔنِو شُکُر گُزار، بہٕ کَرہو زیادٕ زیادٕ عطا۔ وَلَئِن کَفَرْتُمْ إِنَّ عَذَابِي لَشَدِیٖدٌ۔ لیکن بحیثیت مسلمان پننِس پانس احتساب کرُن، أسۍ چھا شُکُر گُزار؟ أسۍ چھا دِنہٕ وٲلۍ؟ آز وٕچھو کۭتیاہ چھِ یژھان اتھ جنت کِس گرس اندر۔ یہِ گوٚو دُنیا۔ ییٚلہِ انسانس موت چھُ یِوان، ییٚلہِ موت چھُ انسانس یِوان، یہِ چھُ سورُے پٮ۪وان ییٚتی ترٛاوُن۔ لیکن انسانس ترِ فکرِ، یہِ خرچاوُن ییٚتہِ، مسجد بناوٕنۍ، باتھ روٗم بناوٕنۍ، درسگاہ بناوُن، ٹرسٹس سادُن، بناتس سادُن، دارالعلومن سادُن۔ شیر باغ چھُ اتھ اندر خاص۔ شیر باغس چھِ پنٕنۍ تواریٖخ۔ یہِ چھُ پوٚز، دُشمنن چھُنہٕ خۄش گژھان۔ بعضے اسلٲمی لباس تہٕ لباس لٲگِتھ خلط ملط یژھان کرُن، فساد یژھان بپا کرُن۔ یوٚتام تُہۍ مستحکم چھِو، عزت سۭتۍ نوازِو پروردگار، عظمت سۭتۍ نوازِو پروردگار۔ آز چھِ میانہِ طرفہٕ یِہے اپیل۔ آز وٕچھِ بہٕ، آز کوٗتاہ تھٲیِو تُہۍ۔ اکھ گوٚو، اگر ویری صٲب اپیل کرِ، تتھ چھنہٕ زٕ راے کینٛہہ، تٔمِس چھُ اللہ تعالیٰ ہن عزت و احترام، زیادٕ زیادٕ دِنس عزت پروردگار۔ اللہ تعالیٰ کٔرنس دُشمن سٕنٛدِ شر نِش حفاظت، رۄب کٔرنس رٲچھ، رۄب کٔرنس پنُن رحم و کرم۔ لیکن آز وٕچھِ بہٕ، آز آسہٕ بہٕ، آز کرٕ بہٕ اپیل، آز وٕچھِ بہٕ تُہۍ کوٗتاہ دِیِو۔ آز گژھِ نہٕ انتظامیہ ونُن، نَیہِ جمعہ گژھِ بدل کینٛہہ پروگرام آسُن۔ کیازِ مےٚ ونیٛاو صدر صٲبس، آز دِمو جمعہ راکہِ برٛہس، دوٚپُن نہ، حتیٰ کہ مےٚ تہِ کوٚر یہِ احساس کہ آز چھِ جامع اہل حدیث شیر باغس ضروٗرت۔ اور رب العالمینس منٛگو، رۄبا بوزنہٕ پتہٕ عمل کرنُک توفیق، سٲنۍ حاجات کر روا، سٲنۍ مشکل کر حل، بیمارن بخش شفا، حٲضِر بیمارن شفا۔ وآخر دعوانا أن الحمد لله رب العالمين.